نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدًا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته، حق تقاته، ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة، وخلق منها زوجها، وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، فإن أصدق الحديث كتاب الله، وأوثق العرى كلمة التقوى، وخير الملل ملة إبراهيم، وخير السنن سنة محمد صلى الله عليه وسلم، وأشرف الحديث ذكر الله، وأحسن القذف هذا القرآن، وأحسن الحدي حدي الأنبياء، وخير الأمور عوازمها، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله جل وعلا في القرآن المجيد بعدما أعوذ بالله السميع العليم من الشيطان الرجيم: اليوم أكملت لكم دينكم، وأتممت عليكم نعمتي، ورضيت لكم الإسلام دينا. وقال رسول الله صلى الله عليه وسلم: بني الإسلام على خمس: شهادة أن لا إله إلا الله، وأن محمد رسول الله، وإقام الصلاة، وإيتاء الزكاة، والحج، وصوم رمضان، أو كما قال عليه الصلاة والسلام: اللهم صل على محمد وعلى آل محمد، كما صليت على إبراهيم وعلى آل إبراهيم، إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد، كما باركت على إبراهيم وعلى آل إبراهيم، إنك حميد مجيد. اللهم اجعل القرآن العظيم ربيع قلوبنا، وشفاء صدورنا، ونور أبصارنا، وجلاء أحزاننا، وذهاب همومنا وغمومنا. اللهم اغفر للحاضرين منا والغائبين، الأحياء منهم والميتين، واغفر لنا ولوالدينا ولأساتذتنا ولمن له حق علينا. اللهم اغفر لجميع المؤمنين والمؤمنات، والمسلمين والمسلمات، الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. تمام قسم تعریفات حمد و ثنا اللہ رب العزت سنی خاطر، بے اسن بیش بہا درود و سلام بر ذات خیر الانام صادق المصدوق پیغمبر
جناب محمد رسول الله صلى الله عليه وسلم هم بیت گزشتہ جمعہ سندر حدیث جبریل کن مختلف روایت و اندر اخ روایت اختیار کرد کر اسی زاننچ کوشش زی بصرہ پیٹھے یم زو صاحب یمن من اخ یحییٰ بن یعمر اوس اور دویم حمید بن عبد الرحمن الحمیری رحمہم اللہ کت پٹھ بیان کران زی بصرہ اس اندر ووت اخ فتنہ اخ فکر کیتن لکن اندر اور سو فکر تلان وول اوس معبد الجہنی یم تقدیرک انکار کو اور اتھ تقدیر کس بارس اندر زان خاطر مزید علم حاصل کرنے خاطر کت پٹھ ویم حرمین اندر اور تچے کی صاحب رسول صلی اللہ علیہ وسلم سمکھا اور اتھ درمیان کی نکات علماء یم بیان کرم فوائد و اندر تمو اندر آو کیتن ہن تذکر گزشتہ جمعہ اندر کر یمن اندر خصوصی طور یہ اوز اک انسان اگر زیارت حرمین کری اور ات سی نیت تھاوی ز بہچ تک قرآن و سنت چ تعلیم اندر کی نسایا کسی تم سن خاطر مستحب ادھائی پر اگر ایک انسان اس کے مشکلات درپیش ان یہ کر رجوع الی العلماء یا اسی علماء سے رابطہ کران تمک ازال کرنے خاطر سو اشکال دور کرنے خاطر اتھے پر یل کس متعلق کی جواب آسی ضرورت تم سن ناو ہن چھن ضرورت کوشش گس کرن تم سن ناو مخفی تھاون اور تمس متعلق رائے رٹی علماء نش اور آت سوچ سوچ جہاں کس علماء سے ہے کوئی کنی خاص مجلس اندر اتواس کرت اور تمس بروکن زانوی تلم سبت اور غلامان ان آداب اندر کی ادب آئے تم ویز بیان کر اور یہ دیا بیان کرنے سے فرشت ملائکہ یم چ تم چ انسانی شکل و صورت اس اندر تی نازل یوا کرنا اللہ تعالی سن اذن سے جنات تی چ ہکان انسانی شکل اختیار کر اور یمنی اندر زی اک انسان یل ایک عالم دین اس نش کہ علم رٹ سو کری کوشش سو تتائی بڑ بروک کن نقل کر ایک اس عالم اس نش نشت کن کان کات بوزو سا گست تتائی بڑ بروک کن واتنا و نشت کن تیم بیان آش کرو پنی طرف تات اندر کیا ملاوٹ کریں یا سو کہ پت شیرت یا توڑ مروڑ کر بیان کریں یہ چن درست ات روایت یا ات حدیث مبارکس بروکن یل عبداللہ بن عمر رضی اللہ تعالی عنہ تمن ونان چھ مے چھ پنس باب صوبس نش بوزم زی تم اس بیان کران زی بیان کر جناب محمد رسول اللہ صلی اللہ علیہ وسلم یل تمن نش اک صاحب آو یہ واریہ طویل یم مے ذکر پتمی جمعہ سی اندر کور زی عمر بن الخطاب رضی اللہ تعالی عنہ جو فرماوان زی اس درمیان اس بیت ایک ویس تشریف آور فرموی جناب محمد رسول اللہ صلی اللہ علیہ وسلم ام بعد آو اک شخص گو نمودار یہ بیس پیٹنن سفری کے آثاری نمودار اس گسا سفید پلو پوشاک لگ اور اکتن کی کرون مس مگر اس اندر اوس نہ امس کہ پر زناور ام پت آو ایکس روایت اندر آمد جی سلام کرن ام پت گو ڈائریکٹ جناب محمد رسول اللہ صلی اللہ علیہ وسلم علی اور ام پت رلوی پر کوٹ تین کوٹ مبارک سے
پنن ات زوین دینن رانے مبارکن ام پتلوگن سوال کر یمن سوالن اندر یس گڈنک سوال اوس سوس فاخبرنی عن الاسلام مختلف روایت ادن روایتن اندر آمد تم پرس گڈ ایمان کس بارس اندر میں کردو بیان ایمان کے حال یمن دون سوالن ہندس ترتیبس پہ مختلف روایت تریم سوال چھ مگر مطلق احسان پت قیامت پت ایم نشان امی چھ اجن روایتن اندر تم گڈ سوال کورو مے ون تو اسلام کیا گو اور اڑن من چھ آمد تم کور گڈنک سوال مے ون تو ایمان کیا ہو و آسان فہمی خاطر اس واتو اسلام پہ یلی جبریل علیہ الصلوۃ والسلام یہ سوال چھ کر اخبرنی عن الاسلام جواب چھ اور یہ ملاحظہ کر مگر سانہ خاطر چھ گوڑ یہ زاننچ کوشش کریں اسلام گو کیا اسلام چھ دون معنی اندر آ یتھ ونان چھ اسلام مد مقابل باقی ادیان بیاکھ گو لٹرلی میننگ کیا چھ ات بارس اندر اسلام کس اصطلاحی شرح چھ ات عمومی طور ات حدیث مبارکس اندر کور اللہ تعالیٰ چھ قرآن مجید اس اندر فرماون اس میں ابتدا سے اندر آئے مبارکہ بیان کر رب چھ فرماون الیوم اکملت لکم دینکم از کے دو کور میں تہد دین تہد خاطر کامل تو شام اور بہ گوس یت کت پہ رز یعنی کہ میں کور یہ کمپلیٹ ات بارس اندر چھ وی کھ تاخیر تبدیل تقدیم گھن واجی بہ یت کت پہ رز پان زی میانی نعمت گئی تہ پہ مکمل اور اس میں تہد خاطر دین اختیار کور سو دین چھ میں تہد خاطر اسلام اختیار کور یم گئے وی زہ لفظ اک گو دین بی گو اسلام ادیان دینک جمع گو ادیان دینس تہ پن مان قیامت کس دوہس تہ آمت دین ون مالک یوم الدین یوم جزا و حساب و قیامت مالک سورہ فاتحہ سن اور دین باقی ادیان اندر یم باقی فکر چا باقی مذاہب چ اس کے نصارا چ یہود چ اہل کتاب یمن ون چ یوا ادھے بڑ مختلف یم چ الگ الگ دین یمو ادیان و اندر اس شریعت اسلامی اس اندر اللہ تعالی انسان خاطر دین اختیار کر سو کر دین اسلام مذہب لفظ یت ونان چھ اسلامس ورائے یل اس باقی ادیانن کو نظر چھ تراوا تچے وچان اہل کتاب یہود و نصارا یمے یمے ناو چھ اللہ تعالی ان قران مجید اس من اختیار کرے مگر قران اس اندر وچھن تے کون دی جینزم ہندو مت یم یم لفظ چھ نگے تیگاز مذہب چھ ونان دینس اندر مختلف سکول آف تھاٹس آسن یہ چھن کا الگ دین آسان کے اتائی بچے یم یہود چھو تیمن اندر چھ ہندویزم الگ الگ سکھیزم یم چھ تخت اندر پنن پنن مذاہب چھ یہ ند سوری یہود اتائی بچے نصارا کرسچن تیمن چھ اندر مختلف تھاٹس مختلف فکر تہذن تمن پن تم پن مذاہب تتھے پہ اسلام اندر یہ دین اسلام ات اندر اس نزدیک مذاہب تم ساروی کھت زیادہ مشہور سہ گو مذاہب اربع حنفی مالکی شافی حنبلی امی گھس اکس انسانس الفاظ یم وز استعمال کرنے پن مانا الگ تھا دین اسلام یل اللہ تعالیٰ مسلمانن ہند خاطر اختیار کور مقرر کور تیل چھ اکس انسانس یہ زان ضروری اسلام گو کیا گوڑی نس کا
يلي عديان عندري إسلام ون ديني إسلام تنويشي إسلام ونان أمن تأمانس سدين يس باقين أمن جي ديوان و يس بانس خدر أمن جي اختيار کا أت أندر جن الظلم جبرس کا وقت أمي جو علماء فرماوان يسي إسلام جو اگر یہ ادیان اعتبار جو دینی اسلام یہ سچ ایک اس فکری یہ وہاں بلنا ایک اس خاص طریقہ کارس مخصوص منحج سے وہاں بلنا ادیان دین اللہ تعالیٰ پرستش کر تمس عبادت تمس رز کرنے کس طریقہ کارس دین بلنا مختلف طریق جو پج من اقوام اندر درامت مگر یت قوم یت امت محمد صلی اللہ علیہ وسلم اس خطر یس طریقہ کار تو وقت دینک اختیار اللہ تعالیٰ ہم دیوت سو دیدن دینی اسلام اسلام اچھ فکر اسلام اک طریقہ کار اسلام اک منحج یہ گو امک عدیان اعتبار اختر جا مانا مفہوم ونی یلی ات شریعت اسلامیہ اندر وچو اسلام کیا ہو شریعت اسلامیہ اندر گو اس میں عطائی ابتدا سے اندر حدیث مبارک پر بیان جو رسول اللہ صلی اللہ علیہ وسلم فرمو بنی الاسلام علی خمس اسلام وچ بنیاد چس پانچن چیزن پر ترو حالانکہ یم چ اللہ تعالی ہس عبادت کرنے چ اہم ژور پانچ وات ات اندر بیان آمت کرن توحید کو ذکر عام نماز کو ذکر عام روزہ کو ذکر عام زکات کو ذکر عام ادے بڑا حج بیت اللہ استداد مطابق ذکر عام یم چھ وچ پوچھ شعائر یم چھ بنیاد اسلام چی عبادت یمن پہ ایک انسان سن تعین چھ گتان یہ کت مذہب اس پہ یا دین اسلام اس اندر کو چیدا بظاہر یم چھ کیہ تم نکات یم حیدر بازی میں تک نہیں سمجھاؤں کہ مگر اچھ بحیث کہ مسلمان یم سمجھ نش کوشش کر اک انسان چھ اسلام اس اندر داخل گتھ اس چھ تم زمان چاہے جی کلمہ شہادت پر یلی کلمہ شہادت پر یس امی بنی الاسلام کیا ات اخبرنی عن الاسلام کے سوال اس پر جناب محمد رسول اللہ صلی اللہ علیہ وسلم جواب چی دیوا تم چی تمس غور ونان جیسے چی یم چیز چی گواہی دین چی اللہ تعالیٰ سوارے چی بے کام معبود بار بے چی یم چیز چی گواہی دین چی محمد رسول اللہ صلی اللہ علیہ وسلم بس چیز اللہ تعالیٰ سوارے رسول دے تم سوارے امی چی گوڑنی چی کڑی اگر آک انسان امک اقرار کر امیش تصدیق کر بے آت پر عمل پیرا ہوئی یہ تس ورانی چی اقرار باللسان و تصدیق بالقلب و عمل بالجوار اور ایک اس انسان سن تاک پر عمل پیرا گا سن پر آزائی بانو سن عملی طور تاک پر ثابت قدم ہو اچھ ورانی پر ایمان تاک پر تھاو تمیش تصدیق تمیو اقرار گویا کی اسلام چی ویم زمت آت ادیان اندر اگر اس ونو دین چھ مختلف دین اسلام مطلب کیا گو تتن ونو اس دین ہسا چھ اک خاص فکر اک خاص طریق اک خاص منحج اللہ تعالیٰ اس رز کر جنت حاصل کر ون ار شریعت اسلامی اس اندر وچھو اندر کیا چھ اسلام مان ون چھ یوان ہو طریق التی توصل للہدایہ والاستقامہ دبان دین اسلام شریعت اسلامی اس اندر چھ پتہ اسلام بیا اک مطلب مکو یا سچ سو طریقہ کار اس ایکس انسان اس ہدایت استان چھ واتناوان بے استقامت استان اور ہدایت تے استقامت چھ اللہ تعالی ہن پنس عبادت اس اندر شامل تھو مزمر تھو یہ جس کال اس انسان تیم عمل بجا ان یہ مو سے اللہ تعالی رضا گسا سو دین دیمس ہرگز دی ہدایت یتس کالس نی انسان تمن عملن پہ عمل پیرا کر روز یم تمس پہ شریعت اسلامی ان پانچن بنیاد خصوصی بنیاد اسلامی چ تمن پہ دائم تو قائم روز یتس کالس یہ مستقیم استقامت ول گزراو
أمس أمس إنسانس لازم أديان اعتبار چه أمس يحقق إنس غوائي دين پنن زباني سي پنن دل سي أفت تصديق کر يقين تھاو بيجس پنن عمل سي دن ثابت کر زي إسلام چه سو خالص طريقة كار يمس اخ إنسان هدايت تلابي استقامت تلابي پنن ربس راز دکار دائم امكس ماناس اندر توسيس اندر فرماوان والمقصود الاستسلام لعمر الله ونهيه بلا اعتراض اسلام حسا گو اخ انسان كارتم تمام كان يم تمس الله تعالى كرنو حكم دل اور تمام تمام كامي ونش رقائب پرن پار يم ونش الله تعالى رقنو حكم كرن تاس پر كارنسو قط اعتراض يتسواني نش طاعة الله الله تعالى سن اطاعة اور گزشتہ جمعہ اندر کور میں تیمی تی بایا من یتی الرسول فقط اتا اللہ انشاء اللہ تعالیٰ نے بتھوم دی اچ پر لٹ گئی کان دے بے بکرم فقط اللہ تعالیٰ سن عبادت بکرم پیغمبر بائی باس چلے اس نکی تی کیا اس گئی جہاد می فوس اگر تو درامو چک اللہ تعالیٰ سن رویز کر بھی تیشی گوڑ کرون رویز جناب محمد رسول اللہ صلی اللہ علیہ وسلم یل تو سن رویز کر یل تو تم سن فرمان بردار سویمید گسر تیلی چک تو اللہ تعالیٰ سن رویز کر بسادر کامی يلي جبريل عليه الصلاة والسلام قالين يك سوال زكارا أخبرني عن الإسلام ما من دو إسلام كي أزغو إس أت حديث مبارك كيس آخر أسبر جناب محمد رسول الله صلى الله عليه وسلم أتش عمر بن الخطاب رضي الله تعالى عنه وسمعنا يا عمر أتدرون من السائل كي تجوز زانا يك سوال كارن والكسور ام بچ دمان الله تعالى زاني بيتر بيزان جناب محمد رسول الله صلى الله عليه وسلم بس اور فرماوا هذا جبريل يو جبريل عليه الصلاه والسلام اتاكم يعلمكم دينكم يوز ام غرز ام تو هجنال تو دين مراد چتن الله تعالى روز کا نو تنی کا ایک عبادت اهم يم شريعت اسلام يعني فرض ش قرار دزمت نچ ام حديث وارے کو دا عبادت چ بے قران و سنت اندر سے مگر تم ساری چرالا یمن پانچن عبادت پہ جمع نہ توحید اگر یم یم دی شاخ تے وچو سچ کلمہ شہادت اس پر ساری جمع گس نماز اندر گشتو فرض اس کون گشتو سنت اس کون گشتو نفل اس کون گشتو یم سارے لوٹن کونی اخ نماز نفلی روزن شکل کرتو اختیار یہ وادن ساری ات فرض روزن پہ تو گشتو نفلی صدقات پہ یہ وادن فرض صدقہ پہ تو نیر تو تمام زیارتن پر یم شریعت اسلامی مستحب جائز قرار دی دیوات اللہ سے ہر میں زیارتن حج بیت اللہ یہ دس بنا گرز یہ چھ سکن کئی یت بنی الاسلام آو ون یم چھ شعائر یہ دس کالس نے انسان یمن پانتن تصدیق کر ایمان ان ات پر عمل پیرا گس یہ چھ اسلام اس اندر مکمل داخل آسان کی نہ چھ عبادت اس مختلف طریق کار آمت ون مگر یہ تناؤ یمن پانتن اجموعی طور خصوصا ذکر کرن تاکہ ام سکی مسلمان تو کوئی پر زمین فارتا امی آنا ون تی حدیث مبارک سندر کفرست اسلام یا کھرست درمیان اس فارت چا ایک اس انسان سوش نماز یہ تو یہ نماز ان تاریخ بنیا یہ تنو وی سمجھے یہ شا کوئی پر کنی یہ مسلمان یہ کمی مذہب اخمانن ہوچ دین اخمانن ہوچ یہ کمی فکر ہون نفر امی سے یم چھ اگر چی بس وانا چی یم چھ اسلام چھ پانچ فرض عبادت یا بنیاد چھ مگر یم چھ پانچ وین یم چھ پانچ وے عبادت شعائر اندر یم ایکس انسان یا یم اسلام اس الگ چھ کران باقی ادیان دنیا اس اندر یہ دی کہ روز یہ تھا نہ تہ نی وانی چھ اسلام چھ خصوصیت یہ دی کہ نماز یہ پڑھن تہ کی وانی یم چھ مسلمان اس عبادت یہ دی کہ حج بیت اللہ یہ ون ذکری کرنے ون یہ سچ اسلام کا شعائر ہو یہ دی کہ زکات ادا ہی کرنے مال اس اندر خصوصی طور یم تم شرائط اس ون یہ سچ اسلام تر یہ دی وحدانیت الہ یہ دی کہ اللہ تعالی سن توحید بیان کرنے تا تا دی ون یہ سچ اسلام جدا ایمی جی یم پانچ وے شعائر اسلام ہو ایمی جبریل علیہ الصلوۃ والسلام نے سوال کو گو اڈن چی یہ طرح سمجھ امی سوز گرز گوڑ کرن بھی امی اسلام اس اندر پور پر داخل امی تحت سمجھ اس کت کے گا سو اسلام اس اندر قائم تدا
أمّا دي الور جواب شيء واندين، كيف تقولون جواب؟ فرمانج الشهادة أن لا إله إلا الله وأن محمدا عبده ورسوله صلى الله عليه وسلم. جتنيك يم كذا زغواه، جي الله تعالى سواره يجور كام ما أبوي بارا. الله كذا شكل مسألة، إنكِس قاني كيس هذا مسألة زروق. أك قاد كاركتي يم آم ما أبودان. دنیاوی اعتبار مکو پانے کھڑا کرم امیش کارکسن نہیں تو دبا کہن چھن معبود بارا ام پچس اس بات اس دلیل اللہ سوائے اللہ تعالی اللہ لفظ یوشیشی اسمی جلالہ اس اللہ تعالی پانس خدر خاص تو یہ نام اللہ یو تھیکن کا بند پانس خدر تھے کیا فرشت دے حق اللہ تھے سوچتا خبر کود معزز تھے یہ خاص نام اللہ تعالیٰ نے پانت خدر اختیار کرم اسم جلالہ یہ اللہ لفظ دبان یہ بھی کتی ہنس گواہی دین دنیا سندر چنو کاف معبود بارا یا بور کائنات سن سوائے اللہ تعالیٰ یل شرک جی بیخ کنی درائی یل شرک جی نحوست دل اندرسی نبر کر یہ اقرارم باللسان و تصدیقم بالقلب سے یہ قلب پر ام پت گسو باقی ہن ربس نزدیک قبول یتس کالس اکس انسان سن دلس اندر رائے کس دانس برابر دانہ پھول نیت مراد اکس دانہ پھلس برابر تہ اگر شرک آس اکس انسان سن دلس اندر پتہ کرتن سہ یور عبادت ہند پہاڑ ول نک سوری زائ یتس کالس نس سہ شرک پنہ دل اندر نبر کر پنو عملو اندر نبر کر پنہ فکر تو منہج اندر نبر کر امی ادر گڑ آمت ون کر گڑ معبودان بادل نقا یل سے تم نکار کورت وی دبک تو اصل معبود اللہ تعالیٰ یل سے تی مولت ون دم سٹیج وہ ان محمد عبد ہوا رسول صلی اللہ علیہ وسلم اور بی دکھ گواہی یم کت محمد صلی اللہ علیہ وسلم اللہ تعالیٰ سن بند تمہ پتہ رسول صلی اللہ علیہ وسلم یہ ترتیب ترتیب تکس انسانس منہج ہچن اگر تو ونک سہ تم سن رسول تم پتہ تم سن بند ات مز روز تاثیر کی گڑ یہ تصدیق کریں سہ تم سن بند پنو بندو اندر کور پتہ تم یہ تمام انبیاء سردار کھڑا تم پتہ بنو تم سن رسول صلی اللہ علیہ وسلم ام سی پھٹن ٹھیک واریا بدعات خرافات بد اعتقاد ہند اعتقاد امی سی پھٹا یہ گڑ یم کت اقرار کرن سہ اللہ تعالیٰ سن بند یہ گھس نا یوت معاملہ آن ات کن پھ کن کی فکر وقت یمو دب پیغمبر تو اللہ تعالیٰ چہ نوز بلّہ کن پتہ آئے تر اندر مختلف تم الفاظ بیان کر احد تسوی احمد تسوی نعوذ باللہ امی فرماون گڈ عبدہ گڈ ون سہی تم سن بند و رسولہ اور پتہ ون تم سہ تم سن رسول صلی اللہ علیہ وسلم یہ دون چیزن ہن گواہی دک یہ گڈ اسلام تری تھی اتھے پہ صاف دیم و اقام الصلاۃ ژٕ کرکھ نماز قائم ادے کیاز آو نہ ون ادا اسلا ژ کرکھ نماز ادا ادا اعتبار ہیکہ انسان اخ ٹائم تہ پری ز تہ پری تر تہ پری منزے پری شام منزے پری کھوفتہ منزے ترائی کان ٹائم منزے خوش گژھس پری ساری شریعتن کور اتن قائم لفظ استعمال اقام الصلاۃ قائم کرن چھ آسان دوامس پیٹھ دلالت کر ایک لٹ اگر ٹھہ ظہر سٹارٹ کرت یعنی کہ یم بالغ گو یم پہ نماز فرض گئی ون کرکھ یہ قائم یعنی کہ تک اندر گھر استقامت آن یہ ظہر گھر زہن فرض ٹھک ظہر اثرس پہ یہ اثر گھر زہن پھٹ ٹھک مغربس پہ یہ مغرب گھر زہن اتھ وقت ٹھک عشاس پہ یہ عشا گھر زہن تو راو ٹھک فجرس پہ یہ فجر گھر چانہ زندگی ہند اخ مستقل عبادت بن امس اتن قائم لفظ آمت وإقام الصلاة ژٕ کرکھ نماز قائم قائم چھ آسان دوامس پیٹھ دلالت کران
يعني كي تاتھ اندر چن كن جائے چھون يوان كي إلا يكي اگر تاتھ اندر شعري عذر آو شعري عذر كيا هو زي اخ انسان يغو مجنون امس انگل زائل العقل امس رو عقل امس رو دواني زهن سيمن من پشت نماز فارج ہے كيا يعني نندر بيس مگر يدي حشار گشت امس ساري آنا امس ام چیز كي ام اكس انسان اس هجي دائم چیز فرموك زي نماز كر سکائي ترين وإتاء الزكاة زكاة أدا کر اور عدن چو مراد فرض زكاة امك مطلب گوني هرگز زي فرض سرس كيا چنس نفلي صدق کار يگس تاون یاد كي حدیث باز حدیث باز حدیث شرح کار رسول الله صلى الله عليه وسلم فرمو يم الله تعالى سن وجه اندر خرچاون ات پت روت الله تعالى چ پنن ات دمس نی پاه لگا یعنی کہ خرچا ا تدن چ تات حدیث اس مراد نفلی صاد ادن چ فرض مراد کی فرض چ نخ نخ وال نی تم ات ہیک نظر ائی فرار اختیار کر تو یل تم سن اس مان اس مقدار ووت بی اس تات پر وری گزرا بے ات کن شریعت نو بیان اس کر مچاہے وشو راز فرض چ نخ وال ات چن کہ منت ربن قرقت تماما مخلوقات اندر اشرف المخلوقات اندر پر چا اون تمس بیٹ ایم ربن دت چ ہدایت سدی چ پگا نجات ناری جہنم نی رب جی ونا میں ایم پانچ عبادت واد نک یشو تو پان بچاوا ناری جہنم نی پچی رو ونا اخ بچاوا ناری جہنم نی تم موجب سر تو ایم پانچ عبادت منگا بامریز نکیا حالانکہ یم چھے پر فرض یم چھے پنے حق یم چھے رب سین طرف چھے مگر یاد تھے جب یم چھے اجر و ثواب دی یہ ایسی یہ چھے پیان طرف آت قدر زیادہ پا نہ چھے فرض عبادات پر اک انسان اگر جور لڑے لائے ہوئی تھے بنا میں قصر آت پر وائرہ ثواب یہ ایک نکر تھی آت پر جنگ و جدہ تھی کہت کہ اصل چھے یمن عبادات ایوز اللہ تعالیٰ امیز ناری جہنم نیز نہ جاتے ہو اور جنگ اس اندر جائے دیو مگر اللہ تعالیٰ چھے سٹھا رحم کر سجو رحمان تم چی یمن فرض عبادات پہ ثواب کم کم امبار تھے امی فرمان و ایتاء الزکا زکات ادا کر مراچت الفرض مال زکا اتنے پر فرمان و حج البیت حج بیت اللہ کر ایک اس روایت اندر چی امیش تقسیز من استطاع الیہ سبیل یمیش شخص است امیش استطاعت آسی فرماوان بروکن و سوم رمضان بے ماہ رمضان چھ روز یہ حدیث مبارک یہ مختلف الفاظ ہوندر و چھ آمد ماہ رمضان تم پا چھ آمد حج بیت اللہ آتا اندر چھن بامر نے ضرورت کیا مگر یہ پانچ بنیاد چھ تمہیں حج سمجھ اللہ روزی کرتا ہے حج بیت اللہ کس استطاعت کس بارس اندر چھ علماء بیان فرماوان دبا یہ انسان واری اصل گزار بولا ہے امس خاطر کی علماء اجازت دیوان تم دپان اگر یہ گڑ عمرہ کر بی امس پورے یقین سے بہ ہک تیوت پگہ بی مے نش تیوت پراپرٹی بہ ہک پگہ پتہ حجس تہ گچ امس نیت یہ آسم ول آز گسم ایک لٹ پریکٹس بتا وچ تو وات واریا واریا چیز یہ گڑ تھا عمرہ کر نہ تہ جو باز علماء یہ باز ضبط پر دپان دپان اگر امس نش تیوت مال چ یا اندر اگر امس کمی پی تراو پتہ کی حجس گچ تیل چ امس خاطر لازمی ملزوم عمرہ گڑ عمرہ کرن طرف امس گڑ حجی کر تکیاز کہ اگر نہیں امس پور گارنٹی آئی میری تیوت مان یا پگہ آس میری کنفرم پگہ تیوت مان اویلیبل ام عمرہ پتہ ہک بہ حج کر تم خود امس پہ ہسا چھ لازم افضل یہ ہے تیل کری گڑ حجی اد کر عمرہ وچ کہ باز علماء کس خاطر اجازت دیو زی اگر تمس واریا اللہ تعالی نے مان چھ دیتمت واریا چیز تمس کیش نو پراپرٹی دی واریا یم سن یہ غالب گمان یہ ہے اسی یہ پگا پتہ حج تے انشاءاللہ کر حق ہر جوار تمس قدر چھ علماء اجازت دیوان تیل کرین گوڑ عمرہ وچن وات باقی چیز تم پتہ کرین حج بیت اللہ نچ انسان اس قدر گوڑ اول اسا فرض عبادت اور تم پتہ چھ اسا پتہ تم قدر نفل عبادت ہدایت پڑ گئی وصام رمضان اور ماہ رمضان جو روز یہ عبادات ذکر کرت یلی اک سوال امک جواب ملا
گزشتہ جمعہ سے اندر تھی کوئی میں بیان ام پچی جبریل علیہ السلام و سلامین کس انسان سن شکل اندر شعب یہ شکو آرے وانا تو ہے سورو بجا تو ہے منو پوز عمر ابن الخطاب رضی اللہ تعالی عنہ چی دبان بڑھ فعجبنا لہ اش بڑھ تعجب اس اندر شک چی سوال دی کرا پچ سورے تصدیق دی کرا آنزا تو ہے منو پوز ام پچی بیاغ سوال کرا اخبرني عن الايمان مي وندو ايمان كي حد گو ايمان چ دوي قسم يا اج دپو ات اندر ش زمار بهتر گوتي ايمان چ ونان کوني چيز اس پر يس تو پتا اس پني دل س زبان س ايت يور ي اسلام اك اقرار اس ي توحيد اك اقرار اس ي عبادات اك اقرار اس ي ايمان اك اقرار اس یتس کالس نت اندر ترینوے چیز شامل آس اقرار باللسان و تصدیق بالقلب و عمل بالجوارح ام سن ایمان پہ ام سن یمن چیزن پہ ایمان تیتس کالس کامل کی یہ پہ کی مخصوص اتوار آس زی انسان کور اسلامی یوت قبول ام پت آو امس موت ام سن معامل ربس ام سن نیت پہ ام سن دلس مز کیا اوس تات بارس مز ایمان امس کیا اوس غرض ون ین ولس وقت اس خاطر یہ ربی بہتر زان مگر یتن تام اکس انسانس وقت ملے اس دنیا سم تمس یمن ترین ون چیزن ہن اہتمام کر زبان سے چوف اقرار دی کر دل سے چس تصدیق دی کر اور پنیو آزائی بدلو سے چس تک پہ عمل پیرا دی سو ایمان کس بارس اندر چھ یوہ مام ایمان جو ونا اکس انسان سن اعتقاد آس یس تو پس آس یلی جبریل علیہ السلام سوال کور میں ونتو ایمان کیا حد گو ایمان کس بارس اندر تھے جو تو یہ ہو یاد ایمان جو ونا اقرار باللسان و تصدیق بالقلب و عمل بالجوارح پچی میں ونا کت کت پہ تھا وہ ایمان ام پچ بیان کرا جناب محمد رسول اللہ صلی اللہ علیہ وسلم فرماوان جی ایمان ہسا گو ان تؤمن باللہ و ملائکتی جی چانک ایمان چی کرک یست پس چی کرک تصدیق کرک یم کتھی پنی دل سے پنی زبان سے پنی آزائی بدل سے چانک ایمان اللہ تعالیٰ سے اللہ تعالیٰ سے اللہ تعالیٰ سے ایمان اندر آن گو لا تشرک باللہ شیئا زی اللہ تعالیٰ اس ورائے چن بے کا معبود برہ تو کرک نہ تم سے شرکی اچ ورا ایمان باللہ سوچ فرماو چ و ملائکتی بے یم تم سے ملائکہ چ فرشتے یمن ورا لوکن اندر جا غلط فہمی اکثر اندر سگو اچ ملائکہ یم فرشتے چ اکثر ذہنس اندر آسان بالخصوص بچن ون سوئے جنریشن یل بڑ گئی تمن پت ذہنس مز تم ون تمیک مونس فرشتہ اگر مذکر گو ملائک تمیک مونس تم ون پری یہ غلط فہم جن اس شیاطین شیاطین جنات اندر آسان جنن ہس مخلوق تمن اندر اس مذکر امس جن اس ون مرد جن اس خاتون جن تمس پری یہ پری جناتن اندر یہ گھر تھو یاد فرشتن اندر نکل ملائکان اور اس جنتس اندر اس ون آمت تم ہور پری یوتن تام معامل سہ جناتن مونس یس ون یہ مونس فرشت کی دپان تھی انو ایمان ملائکان پہ چاہے تات اندر مذکر آسن چاہے تات اندر مونس آسن رو بہتر زان تم چھ اللہ تعالیٰ واریو قسم کیو چیزو نش پاک تھے کھین چین نش باقی باقی چیز اور اللہ تعالیٰ تمن یم حکم چھ دتم تم چھ تات اندر کھ لیت و لال کران کی کھ کوتے کر تم چھ تم تمام کام انجام دیو فرماون تھی انو اللہ تعالیٰ پہ ایمان بے انو ملائکان پہ ایمان بے برو کن فرما و کتب ہی
بیٚیہِ یِم تہِ تٔمۍ کِتابہٕ نازِل چھےٚ کَرِمَژٕ اُمَتَن کُن چھَکھ سوزمَژٕ رسوٗلَن ہٕنٛدِ ذٔریعہِ علیہِ الصلوٰۃ والسلامَن ہٕنٛدِ ذٔریعہِ تُہۍ أنِو تِمَن تَمامَن کِتابَن پٮ۪ٹھ ایٖمان وَرُسُلِی اور یِم تہِ تٔمۍ سٕنٛدۍ پیغمبر رسوٗل آز تانۍ آمٕتۍ چھِ یا نبی چھِ آمٕتۍ تِمَن تَمامَن پٮ۪ٹھ کٔرِو أنِو تُہۍ ایٖمان فرماوَن وَلْیَوْمِ الٰٰخِرِ بیٚیہِ أنِو قیامت کِس دۄہَس پٮ۪ٹھ ایٖمان وَلْقَدَرِ خَیْرِہِ وَشَرِہِ یِہوے چھُ ہُمَن دۄن جواب یِم اصٕل سوال کَرنہِ آیے یحیٰ بن یعمر رحمتہ اللہ علیہ تہٕ بیٚیہِ حُمیر بن عبدالرحمٰن الحُمیری بصرہ پٮ۪ٹھ زِ معبد الجوہنی بیٚیہِ تٔمِس سۭتۍ کیٛاہ تٔمۍ سٕنٛدۍ کیٛاہ رُفقا یِمو یہِ منحج کوٚر کھڑا زِ تقدیٖرُک لوگُکھ اِنکارٕے کَرُن تِکیٛازِکہِ تِم گٔے یِمن متشابِہاتن اَندر کیٚنٛہہ یِم اموٗر ٲسۍ تِم گٔے تٔتھۍ اَندر وَلنہٕ آیشیت اَنن بہکٲے تہِ تِمو کوٚر تقدیٖرُکُے اِنکار یہِ چھُنہ عبداللہ بن عمر پَنُن مٲلۍ سٕنٛز رِوایت کران بیان اَمہِ پَتہٕ چھُ وَنان میٲنۍ بابہٕ صٲبن کوٚر یِتھ کٔنۍ بیان حدیٖث مُبارک اور اَمیُک جواب درٛاو اَمہِ حدیٖث کِس اَتھ حِصس اَندر مےٚ ؤنۍ تو ایٖمان کیٛاہ حظ گوٚو اَمہِ پَتہٕ چھِ اَتھ اَندر فرماوان وَلْقَدَرِ خَیْرِہِ وَشَرِہِ ژٕ اَنکھ تقدیٖرَس پٮ۪ٹھ ایٖمان چاہے سۄ پَتہٕ ژےٚ سۭتۍ خٲرَس پٮ۪ٹھ مبنی آسہِ یا شَرَس پٮ۪ٹھ مبنی آسہِ اَتھ پٮ۪ٹھ چھِ ایٖمان اَنُن أمی ووٚن مےٚ ایٖمانَس چھِ زٕ مرحلہٕ اَکھ ایٖمان گوٚو اِنسان اَنہِ تِمَن چیٖزَن پٮ۪ٹھ ایٖمان سُہ کَرِ تِمَن چیٖزَن ہٕنٛز تصدیٖق یَس تہٕ پَتھ یِم سُہ پنٛنیو أچھو سۭتۍ مُشاہدٕ کَرِ پنٛنیو اَتھو سۭتۍ ییٚمیُک اِحاتہٕ ہیٚکہِ کٔرِتھ یا پنٛنہِ نَستہِ ہِنٛدِ مُشکہٕ سۭتۍ ہیٚکہِ تَمیُک یا کَنو ہٕنٛدۍ سۭتۍ ذٔریعہِ تَمِچ آواز ہیٚکہِ اِدراک کٔرِتھ یہِ گوٚو اَکھ مِثال یہِ ہیٚکہِ کِتاب اللہ تعالیٰ سٕنٛز وٕچھِتھ یہِ ہیٚکہِ پیغمبرَس أچھو سۭتۍ وٕچھِتھ یہِ ہیٚکہِ تٔمۍ سُنٛد کلام بوٗزِتھ یہِ ہیٚکہِ اللہ تعالیٰ سٕنٛدِ طرفہٕ کانٛہہ چیٖز اگر کانٛہہ نازِل گوٚو یَتھ مُشُک آسہِ یَتھ تَمیُک مُشُک اِدراک کٔرِتھ یہِ گوٚو اَکھ مانہٕ بیٛاکھ مانا چھُ گوٚو الایمان بالغیب تِم اموٗر یِم غٲبَس سۭتۍ چھِ تعلُق تھاوان زِ فرشتہٕ ہسا آو قۄران ہیٚتھ جبریٖل کٔمۍ وُچھ چھِ پیغمبرن وُچھمُت أسۍ چھِ مگر ایٖمان بالغیب اللہ تعالیٰ چھُ کٔمۍ وُچھ مگر أسۍ چھِ ایٖمان بالغیب اور تٔمۍ سُنٛد دیٖدار گژھِ انشاء اللہ تعالیٰ جنتس اندر مومن اللہ تعالیٰ کٔرِن اسہِ سارنٕے تَمیُک اُمیدوار آمین أمی چھِ یِم چھِ زٕ مرحلہٕ تِم چیٖز تِمن چیٖزن پٮ۪ٹھ ایٖمان اَنُن یِم أسۍ مُشاہدٕ چھِ کران اور تِمن اموٗرن پٮ۪ٹھ تہِ ایٖمان اَنُن اگرچہِ أسۍ تِمن ہُنٛد مُشاہدٕ چھِنہٕ ہٮ۪کان کٔرِتھ اِدراک چھِنہٕ ہٮ۪کان کٔرِتھ دُنیٲوی حواسہِ خمساتو سۭتۍ کٔرِتھ مگر تِمن پٮ۪ٹھ ایٖمان اننہٕ خٲطرٕ چھِ تِم ذرایہِ اللہ تعالیٰ ہن گۄڈے قایِم تھٲیمٕتۍ کٔرِتھ یِمن ہٕنٛدِس بُنیادس پٮ۪ٹھ اِنسان تتھ غٲبس پٮ۪ٹھ تہِ چھِ ہٮ۪کان ایٖمان أنِتھ اور أمی أکِس اِنسان سُنٛد ایٖمان اَنُن چاہے ظاہِرن آسہِ چاہے باطِنن آسہِ یِم دۄشوَے چھِ شامِل اَتھ ایٖمان یاتَس اَنان فرشتہٕ وٕچھنہٕ کٲنٛسہِ یہِ چھِ ایٖمان بِلغیب کِتاب چھِ أسۍ سارے وٕچھان اللہ تعالیٰ سٕنٛز کۄم چھِ اَتھ پٮ۪ٹھ گوٚو ایٖمان بِل ظاہِر مگر أمۍ کِس أکِس دوٚیمِس پہلوَس پٮ۪ٹھ یِم کِتھ کٔنۍ گٔے نازِل سُہ فرشتہٕ کِتھ کٔنۍ اوس وَسان اَتھ پٮ۪ٹھ چھِ ایٖمان بِلغیب جنت تہٕ جہنم چھُ اللہ تعالیٰ ہن گۄڈے تھوٚمُت بیان کٔرِتھ قیامت کہِ دۄہ یِن تِم اَنٛنہٕ لاکمو سۭتۍ آسن فرشتہٕ أکِس أکِس لاکمہِ آسن سَتَتھ سَتَتھ ساس فرشتہٕ لَمان یہِ چھِ ایٖمان بِلغیب أمی چھِ أکِس اِنسانَس وٕچھُن اگر بہٕ ایٖمان چھُس تھاوان کُنہِ چیٖزَس پٮ۪ٹھ بہٕ کٕمَن کٕمَن چیٖزَن تحت چھُس اَتھ پٮ۪ٹھ تھاوان میون ایٖمان کَتھ معیارَس چھُ اَتھ بارَس اَنان بیٚیہِ فرماوان تقدیٖرَس پٮ۪ٹھ یُس یہِ اَتھ اَندَر چھُ آمُت وَلْیَوْمِ الٰٰخِرِ مُختٔلِف احادیٖثَن اَندَر چھِ أتھۍ مُختٔلِف الفاظ آمٕتۍ وَل بَعثِ بَعدَ الموت مَرنہٕ پَتہٕ بیٚیہِ زِندٕ گژھُن تَتٮ۪ن تہِ چھُ مُراد قیامَتٕے آسان أمی گژھِ اَکھ اِنسان یاد تھاوُن ایٖمان یاتَس اَندَر آیہِ خصوٗصی طور یِم چیٖز اَتٮ۪ن جمع کَرٕنۍ اَمہِ پَتہٕ ایٖمان یاتَس اَندَر یِم اموٗر قۄران و سُنتَس اَندَر بیان آسَن آمٕتۍ مُختٔلِف الفاظو تہٕ مُختٔلِف اَتوارو بیان کَرٕنۍ تِم سٲری چھِ یِمَن پانٛژَن شٮ۪ن چیٖزَن پٮ۪ٹھ جمع گژھان یہِ گژھِ مےٚ یِتھَے پٲٹھۍ ہیٚچھُن اَمہِ پَتہٕ چھِ پَتہٕ ترٛیٚیِم سوال آسان اَتھ اَندَر اَسہِ ؤنۍتو احسان کیٛاہ حظ گوٚو اَکھ بِرنی اَنِل احسان احسانَس تہِ چھِ خصوٗصی طور زٕ جایہِ مانا اَکھ مانا چھِ تَتھ اَندَر اَکھ اِنسان چھُ کٲنٛسہِ پٮ۪ٹھ کانٛہہ احسان کَران کٲنٛسہِ چھَنہٕ آسان کٲنٛسہِ چھِ آسان کُنہِ چیٖزٕچ ضٔروٗرت کُنہِ وِزِ یا کیٛاہ تٔمِس چھِ باسان سارے وَتہٕ گٔے بنٛد اَتہِ چھِ اَچانک کانٛہہ نَفر یِوان دۄہَن چھِ وَلہٕ ژےٚ باسان کَرِ مانا
مگر اتھ احسان امہ قسمہ کس احسانس منز زٕ چیز تھاوٕنۍ ہمیشہ کرن وول ییٚلہِ تٔمۍ سُنٛد یہِ حاجت کڑِ سُہ گژھِ نہٕ پتہٕ زانٛہہ تٔمِس سُہ احسان یاد بناوُن یا جِتاوُن تیٚلہِ چھُس حرام اور ییٚمِس سُہ احسان کرنہٕ آو سُہ گژھِ تٔمِس احسان کرن وٲلۍ سُنٛد سُہ احسان پانس خٲطرٕ اکھ اللہ تعالیٰ سٕنٛدِ طرفہٕ تحفہٕ سمجھُن اور سُہ گژھِ تٔمۍ سُنٛد تتھ بارس اندر کھورُک اُمیدوار روزُن زِ بہٕ کر کرٕ أمِس سۭتۍ واپس نیکی ہُنٛد بدل تِکیازِ وٕچھو ییٖتِس کالس اکھ انسان باقین مسلمانن ہُنٛد خیر خواہ حاجت منٛد حاجت روا روزِ دُنیٲوی امورن اعتبار یِم تٔمۍ سٕنٛدِ اِستطاعتس اندر آسن تتھ اندر چھُنہٕ کانٛہہ شک یہِ ہیٚکہِ سُہ احسان کٔرِتھ مگر اگر جِتاوِ احسان جِتاوُن کوٚرنس منح جِنابِ محمد رسول اللہ صلی اللہ علیہ وسلم احسان چھِ ہیٚکہِ صرف اکُے ذات جِتٲوِتھ سۄ گٔے حضرت اللہ امہِ پتہٕ ییٚمِس سۭتۍ احسان یی کرنہٕ سُہ گژھِ سُہ احسان پانس سۭتۍ تھاوُن ہمیشہ لِحاظ سُہ گژھِ سُہ یاد تھاوُن سُہ گژھِ نہٕ سُہ مٔشراوُن کینٛہہ یِتھٕے پٲٹھۍ نیک سلوٗک کٲنٛسہِ سۭتۍ رُت ورتاو کرُن تٔمۍ سٕنٛدۍ حقوٗق بجا اَنٕنۍ اتھ تہِ چھُ وَنان احسان یِتھ کٔنۍ چھُ قرآنِ مجیٖدس اندر آو وَبِل والدین احسانا اکھ مہ ٹھہراوُکھ اللہ تعالیٰ سۭتۍ شریٖک تَمہِ پتہٕ فرمونَس بیٚیہِ کر ژٕ پَنٕنِس مٲلِس ماجہِ سۭتۍ احسان اَتٮ۪ن چھُنہٕ ہُہ احسان کہِ ژٕ کرکھ تِمن پٮ۪ٹھ ہُم بَلٕے فلٲے فلٲے احسان اَتٮ۪ن چھُ مُراد یِم تِہِنٛدۍ حقوٗق آسن بیٚیہِ یُس رُت سلوٗک آسہِ سُہ کرکھ ژٕ تِمن سۭتۍ اِختیار ییٚتٮ۪ن کیاہ چھُ مگر یہِ وَنان ییٚلہِ فرشتہٕ جبریٖل علیہ الصلوۃ والسلام چھُ فرمان اخبرنی عن الاحسان مےٚ ؤنۍتو احسان کیاہ حظ گوٚو ییٚتٮ۪ن چھِ کران بیان جِنابِ محمد رسول اللہ صلی اللہ علیہ وسلم احسانُک مطلب ان تعبد اللہ کانک ترا زِ ژٕ کرکھ اللہ تعالیٰ سٕنٛز عبادت تِتھٕے پٲٹھۍ یا یہِ گُمان تہٕ یہِ ایمان تہٕ اعتقاد تھٲوِتھ زَن چھِ ہن ژٕ پانہٕ حضرت اللہ وٕچھان یہِ چھِ أکِس اِنسان سٕنٛدِس ایٖمانَس تٔمۍ سٕنٛدٮ۪ن تصوراتَن اَندَر پۄختگی اَننہٕ خٲطرٕ یہِ اِستعمال آمُت کَرنہٕ اَتہِ نَتہٕ چھِنہٕ شریعت اِسلامیَن یہِ قانوٗن تھوٚومُت دُنیٲوی زِندگی اَندَر ہیٚکہِ نہٕ اللہ تعالیٰ سُنٛد اِدراک أچھو سۭتۍ کٕہٕنۍ تہِ کٔرِتھ یہِ چھِ أمِس اِنسانَس یِوان یہِ وَننہٕ زِ ییٚلہِ ژٕ اللہ تعالیٰ سٕنٛز عبادت لاگَکھ کَرٕنۍ اَصلی معیار کیٛاہ گژھِ ہا چون آسُن مگر شریعتَس تہِ چھِ پَتہ یہِ اِدراک ہٮ۪کَکھ نہٕ ژٕ کٔرِتھ کیٚنٛہہ تاکہِ ژےٚ روٗزی پَنٕنہِ جایہِ یہِ احساس زِ بہٕ چھُس واریاہَن عٲبَن ہُنٛد مےٚ نِش چھِ واریاہ کیٚنٛہہ خٲمی زِ بہٕ ہٮ۪کہٕ نہٕ اللہ تعالیٰ سُنٛد اِدراک کٔرِتھ میٲنۍ زِندگی تہٕ میٲنی عبادت چھِ اللہ تعالیٰ ہن محدوٗدیتَس تام تھٲومٕژ أمِس چھِ نہٕ شریعتَن اورے ووٚنمُت تَرا اگر نہٕ ژٕ تٔمۍ سُنٛد یہِ گُمان ہٮ۪کَکھ تھٲوِتھ زِ ژٕ چھَن اللہ تعالیٰ وٕچھان پانہٕ فَإِن نہ ہُہ یار تیٚلہِ چھِ ساروی کھۄتہٕ بہتریٖن تَمہِ پَتہٕ چون گُمان گژھِ یہِ آسُن تیٚلہِ چھُ میون رۄب مےٚ وٕچھان شریعت چھِنہٕ ہَنٛگ تہٕ منٛگَے یَلہٕ ترٛاوان اِنسانَس رسول اللہ صلی اللہ علیہ وسلم فرمو صحیح حدیث مبارک نٮ۪مازِ یُس مُکمل ثواب چھُنہ تَتھ چھُنہٕ کٕہٕنۍ بَندٕ ہٮ۪کان وٲتِتھ کانٛہہ چھُنہٕ نٮ۪مازِ ہِنٛدۍ ہَتوَے ہَتھ ثواب ہٮ۪کان تٔمِس چھِ تَتھ اَندَر کانٛہہ نَتہٕ کانٛہہ خُشوٗوَس خُضوٗوَس اَندَر تٔمۍ چھِ اَدایگی اَندَر کیٚنٛہہ نَتہٕ کیٚنٛہہ کٲمی روزان سُہ چھُنہٕ تٔمۍ کِس ہَتَس پٮ۪ٹھ واتان کیٚنٛہہ کانٛہہ بُنیُن بَندٕ ہیٚکہِ نہٕ چَلینج کٔرِتھ مےٚ چھِ ہَتوَے ثواب تِکیازِ کہِ پیغمبر چھُ یورٕ وَنان کٕہٕنۍ چھُنہٕ واتان تَتھ ثوابَس مگر ہورٕ چھِ آمُت پَتہٕ وَننہٕ تُہۍ کٔرِو پَنٕنہِ اِستطاعت مُطابِق سورُے عطا تٔمۍ سٕنٛدِس اِخلاص کِس بُنیادَس پٮ۪ٹھ کَرِ اللہ تعالیٰ تٔمۍ سُنٛد معاملہٕ پَگاہ قیامت کٔرِتھ تِتھٕے پٲٹھۍ چھِ ییٚتٮ۪ن اللہ تعالیٰ ہَن چھُ اورَے قاعدَے تھوٚمُت یا پیغمبرَن تہِ کوٚر بیان گۄڈَے صلی اللہ علیہ وسلم یَتھ دُنیاہَس اَندَر ہیٚکہِ نہٕ کانٛہہ أچھ اللہ تعالیٰ سُنٛد اِدراک کٔرِتھ یہِ چھِ أمِس اِنسانَس ییٚتٮ۪ن ژینوٕنۍ یِوان دِنہٕ أڑۍ علما چھِ اَتٮ۪ن وَنان یہِ ہسا چھِ أمِس اَتٮ۪ن پَتہٕ یِوان یہِ تہِ وَننہٕ چوٗنٛکہِ دُنیاہَس اَندَر ہٮ۪کَکھ نہٕ ژٕ یہِ نعمت حٲصِل کٔرِتھ کیٚنٛہہ بامبرِزِ نہٕ کیٚنٛہہ ژٕ کر اللہ تعالیٰ سٕنٛز عبادت کیٛازِکہِ عبادتَسٕے اَندَر چھُس آمُت وَننہٕ زِ ژٕ کر یہِ تصوُر دِ ژٕ چھُکھ اللہ تعالیٰ وٕچھان مگر رۄبَس چھِ پَتہ یہِ تصوُر ہٮ۪کَکھ نہٕ ژٕ دُنیاہَس اَندَر قایِم کٔرِتھ یِہوٚے عبادت دِ ژٕ اَنجام اَمی عبادت کِنۍ زِ یۄس ژےٚ یہِ نعمتَس نِش محروٗم چھُکھ روٗدمُت یہِ نعمت دِمَے جنتَس اَندَر اِنشاء اللہ ییٚلہِ اِمام کاکا اُل اوسی رحمت اللہ علیہ صاحب وَننہٕ کُلنا شے انِل جنت یہِ شوٗبہِ کُنا اِلیہ اَسہِ ؤنۍ تو کانٛہہ تیُتھ چیٖزا یُس اَسہِ شوق دِلایہِ جنت زینُن
پتہ اگر اس ونی تو بیو تا پور عمر روزدار اس بیو روزدار اس ونن تو روجو تو ون گنڈن عبادت اس اندر اس روزو تو ون گنڈن عبادت اس اندر مگر جنت کرو اس کو اس ونی تو تا اندر کیا تم چھ تم وی اللہ تعالی سن دیدار پتہ باقی امور ان اس بار اندر فرماوا فیھا رسول اللہ صلی اللہ علیہ وسلم أكيس إنسانس أَعْرَ جَنَّةَ هَزِلْ كَرْنَ خَطْرِ شُوَّ كَاشْ هَزِلْ كَرْنَ سُكَرِينَ يَدْوِي أَتَسَوْ الله تعالى سِنْدِيدَ أَرْبَدْ جِتَّ جَنَّةَ سَنْدَرْ آسِي جِنَانُ مُحَمَّدُ رَسُولُ اللَّهِ صَلَّى اللَّهُ عَلَيْهِ وَسَلَّمَ تِكَاسِ كِنَمْبَرْ وَنَسْ بَتْ أَوَّلْ نَمْبَرَسْ بَتْ يَسْ جَنَّةَ كِيَوْ نِعْمَةَ أَنْدَرْ سَارِخُتْ عَزِيمْ تَرِينْ نِعْمَةَ تُوَفَّ آسِي كِيَسْ بَنْسِيْنِ خَطْرَ سُكَوْ آسِي رُؤْيَةُ اللَّهِ الله تعالى سِنْدِيدَ أَرْبَدْ جَنَّةَ سَنْدَرْ اور تم پت آسی جناب محمد رسول اللہ صلی اللہ علیہ وسلم سے رفاقت امی گس اک انسان یم شوق پانس اندر دلاو فرماو جس احسان گو جی تو وچک تو دیکھ دین تو عبادت انجام آسا دیوان تو آسا تیمی جی تصور کران جی بچس اللہ تعالیٰ تو وچا ان لم دا کنتا را اگر دا تو یہ گمان ہے کا کھڑا کری اور رو بچے بائیم ہے کا نہیں گمان ہے کھڑا کری فَإِنَّهُ يَرَاكَ تیل چی چانی ایمان اف یہی درج صحیح جت تھاوک یہ تصور جت دیو اللہ تعالی چی چا بوچ فرماوان بروک عمر بن الخطاب رضی اللہ تعالی عنہ جی جبریل علیہ الصلوۃ والسلام یہ سائل سوال کر رہا ہوں چی ایم پت بے فرماوا صدق تا تیز برو پزر مایا اتھ پہ تھی تعجب صحابہ ہر کن سوال پہ چی پت پانے تصدیق کر ام پہ بیاک اک چوریم سوال اتھ اندر گسان اس ونتو فمت الساعہ قیامت کار حض بیان کران جناب محمد رسول اللہ صلی اللہ علیہ وسلم مختصر جواب فرماوان چیز مل مسئول عنہ بعالم من الصحابہ یہ بھی سوال آو کرنا سوچن سوال کرن وہ زم خود زیادہ زانان کی یعنی کہ تجو قیامت کس بارس اندر میں ٹائم پرسن سو کار یی سو کیا دو آج ہے سو کیا ٹائم وقت آج سو کس ویری آج ہے بچس دو تات بارس اندر زانان سوال پرسن وہ زم خود زیادہ کی یعنی کہ یہ اللہ تعالیٰ ہن میں نشنی مخفی تھوں میں چھن ایمیش کھا بکی ایم پچی یہ سوال بروکن پکناوان فما عما ردوها اس وین تو تم چی نشانی علامات کیا چ ام پت کرام روح کن بیان فرماو تم چو نشانی اندر چ ان تلد الامد ربتها اک لونی دی پنس مالکس جنم علماء چ اس اندر واریا مختلف اختلاف یا مختلف اقوال ات اندر آو شرح اوتلاب ات اندر یہ مشہور زچہ تمو اندر یس اخ چھ سو گو اڑ چھ علماء فرما اخ دوار ہسا یی یہ میج بے لونی سسٹم گس کہ پت کال گڑ اوس آسا لونی آسن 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 ام پت آس مالک تم سے قربت نشینی اختیار کرا خلوت نشینی اختیار کرا تم نشم اولاد آسن تم آسن چونکہ مال سے نسبت کی وجہ سے مالک بنا اور ہو لونی آس تو تی لونی ہن جائے اخ مانا چھ آس اندر تی فرماوان زی لونی آسا دی پنس مالک آس جنہ یہ گو امیک اخ مانا دویم مانا چھ اچ اندر فرماوان زی اخ موج دی پنس شرس جنم ام پت واقع اولاد یت مقامس پہ زی پن ماج آس پت گرس اندر اخ غلام سن حیثیت آس اور اکثر علماء تو صالح الحسیمین یا ابن باز رحمہ اللہ یا مصر آباد البدر رحمہ اللہ حفظہ اللہ یہ شروحات چھ یہ سارے ات ترجیح دس یہ ہسا چھ ہو کہ لونی گئی کہ اصل ہسا چھ اتن مطلب یہ زی اخ موج اس گرس اندر اخ مالکہ یہ کہ مالک گرو کا مرد چھ آسا پچ گرچ خانداری اخ زد خاتون آسا دپان تم سن حیثیت ہسا وات گرس اندر اولاد برو کر یہ زی سو آس ایک غلام سن پٹ پنس اولاد سن سرپرستی اندر یہ ہسا چھ امک اصل راج یعنی کہ قیامت چھ نشانی ہو درچ یہ زی شور آسن گرک زچھر چلاوا اور موج اس آس اتات اندر آسان سو آس تتن ایک غلام سن حیثیت آسان یہ نیچو ون سو آس تیر نیچو آس نی گوارے کرا یہ موج چھ میں موج دو یہ میچھ میں زیر باس ام سن ما تحتی اندر چلا
مگر یہ حالت واتہ زِ اکھ موج آس أکس غلام سندس حیثیتس اندر یا طریقس اندر أمس بچہ سندس یتھ گرس اندر روزان أم پتہ فرمان وأن ترى الحفاة العراة العالة أصحاب الشاء يتطاولون في البنيان أت حديث مبارك أت حصة تيوز شرح ولا ما هو كرم بدي أوزو راز قال دي ما وائر أن نظر نظر ما دون بني حق نافي هذا قلت أت أندر كوت ولا ما هو نقاط كرم أت حصة شبه مختلف ألبان مختلف أحاديث أن نظر زي جاب رشن وي يم پہاڑن پر پن جاب اس نیوا تیم ہسا ی ایم پد روزن شہر انند ایم پد بناون بج بج بلڈ اور ائی احادیث اندر چاو وا شریف البنیا زی مسلمان قیامت چ نشانی اندر اس یہ اک نشانی زی لوک لاگن بج بج عمارت فخر لاگن کرن پن بن بن محلات پر اک دمن میچ زبور بیا دمن بو بنا ایم میچ ایم زنه ہستا سن فخر کو غرور اس اندر ائی سو دبا بو بنا تر کو دبا لوک اسن اچ ریش اندر اچ فخر فخر اندر لگم یا اس قیامت چ نشانی اندر اک نشانی ام پتہ یہ اس اندر سو اخری اس ابتدا اندر دی یاد پیان ائی ز ام پتہ کر سوال یعنی یہ سوری سسٹم اجا دی سلسلہ چ مقلا ام پتہ یہ سائل وطن تے نیرا ام پتہ جناب محمد رسول اللہ صلی اللہ علیہ وسلم فرماون اے عمر رضی اللہ تعالی عنہ تجو زانا یہ قصور ام پتہ تم جواب دیوان اللہ تعالی بیت رسول صلی اللہ علیہ وسلم جی بہتر زانا ام پتہ فرماون اور یا سو جبریل علیہ الصلوۃ والسلام یستیتو دین ہشنال قدروس عام اور اتن گس اخ انسان یہی تھاو یا ات حدیث جبریل اس متعلق چھ لاکھ چھ لاکھ چھ کتاب علماء شایع کرما این کتاب گس گیر آسن ات کین گلدستے اسلام چھ ات کین صحیح احادیث چھ این لاکھ لاکھ چھ کتاب اس یوں شرن چھ یاد کرنا اور یا اربعین نبوی چھ این چھ تیم کتاب این سانن گرن اندر گس آسن تیم وی کتاب اندر گس آسن کی یہ کتاب حالانکہ حدیث چھ یہ مگر انسان شی اسلام کس بارس اندر تہ تعارف دیوان ایمان کس بارس اندر تہ تعارف دیوان احسان عباداتن ہندس تصور کس بارس اندر تہ تعارف دیوان اور قیامت چن نشانین متعلق تہ دیوان یم اکس بچس پائی گژھن آسن اور تم کی وجہ سے گژھ تمس انشاء اللہ تعالی یمن تمام امور متعلق علم نافع عطا اس کرو یدن یہ دعا اللہ تعالی دین اسی علم نافع حاصل کر توفیق تس پر عمل پیرا سب دن توفیق رب اسان لکٹر بدل گرہ کر مغفر ظاہر تو پوشید گرہ کر مغفر الگو تو عمدن گمتن گرہ کر مغفر رب اس دین اسلام پر عمل پیرا سب دن توفیق رب اسان گرن ہو قران و سنت و بہار سن معاشر سو قران و سنت و بہار رب اس اندر یم سیم نے حاجات تم کر زراوا یسی مشکلات تم کر دور رب یم سوال دعا قدر رب یسی نے حاجات تم کر زراوا یسی مشکلات تم کر دور رب بے روزگار سو رود روزگار رب بے اولاد سو اولاد صالح رب رزق حلال کمان دی توفیق رب مسلمان نس مال اندر کر برکت رب قبر عذاب نیز نجا جہنم کے نار نیز نجا رب سو سکرات الموت کر جا آسان رب قیامت جو ہول نہ کیوں نیز نجا رب اس دی اس کر جنت الفردوس عطا رب اس کر جن اس پر کر جنت واجب رب رب سون قبر بنے انسان خود رو پوشاد جنت کے باغوں اندر اقبا رب یہ بسی ان ارواح کر مغفر کل امت محمد اس کر مغفر اذا بچی کی بیماری من دعا کو تو اس من شفا دی خود رب یہ کوئی کا بیمار تم اس کر شفا عطا شفا عاجل کر اس عطا یہ ہسپتال اندر بیمار تم من شفا یہ گھر اندر بیمار تم من شفا رب یہ مسجد اندر بیمار تم من شفا رب ایک صاحب اس پن نان بیمار دیر علاج رب تمس کر شفا کاملہ عطا شفا عاجل کر اس عطا شفا مستمرہ کر اس عطا رب میں حاضرین ہیں اروان کر مغفرت وآخر دعوانا ان الحمد لله رب العالمين